أعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله جل وعلا بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وأنكحوا الأيام منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنيهم الله من فضله وقال رسول الله صلى الله عليه وعلى آله وسلم تنكح المرأة لأربع ولمالها ولحسبها ولجمالها ولدينها فاظفر لذات الدين تربت يداك اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين هر چیز برون سری تعریف حمد شکر ثنا رب العزت اسکن یم رب العزت نے سری یت بابرکت پر رونق مجلس منز اکسی جائے سمنک توفیق کراتا درود رحمت ایسن نبی آخر زمان صلی اللہ علیہ وسلم سندس ذات مبارک اس پیٹ یمو استان یت نکاس متعلق یمک آداب حقوق احکام مسائل استان با نفس نفیس بات رہے چونکہ نکاح چھ عبادت نکاح چھ دین نکاح چھ اسلام اگرچہ سنس ماحول شاید یہ خیال کہ یہ شاید سمجھی کہ رواج ایسا نہیں ہے نتچک مز باسا یہ شاید رسم نکاح چھ رسم تک بلکہ نکاح چھ عبادت نکاح چھ دین اوی آئے امی نکاح خطر احکام ضوابط قواعد شریعت سندر بیان کرن یہ تا ون یل تو یہ نکاح کرن آسے یہ کس کن ایسی وی نکاح کرن فرموک اذا اتاکم من ترزون دینہ و خلقہ یل تو ہی بچی نکوح پیغام ہے سلڑ کے یوانا یم سنن اخلاقن یم سی وی دین داری یم سن اس کردار اس تو رہی ایسی فزوجوه تو ایسی کوشش کرن کہ یہ ہے ایزن تو اختیار کران پنی بچی ہندی خطر ون اگر تو سنوک دین تروت ایتی دین چی ترجیحات ترائیت ایتی سلوگو دنیا ہس کن تل تذیات تکن فی الارض فتنت و فساد عریض تل گسی اس زمین پر زیوٹ اک فتن کہ چین بچی تمی شخص اس باگن یو شخص نے دیندار آئیس اور جس نے دیندار آئیس سو ہیک نے چانے بچی کہن تے قدر کرے گویا گڑ آو ایک شخص اس یہ میں خطر آو تیار کرنے کی
سُہ آسان پَنٕنۍ بٔچی کٔمِس دِوان یُس دیٖندار آسہِ. آ دُنیا تہِ وٕچھ کانٛہہ حرٕج چھُنہٕ، مگر ییٚلہِ ترجیحاتَن ہُنٛد موقعہٕ آسہِ یِوان اَمہِ وقتہٕ آسَکھ ژٕ زیادٕ ترجیح کَتھ دِوان؟ ژٕ آسَکھ دیٖنَس دِوان ترجیح، ژٕ آسَکھ اِسلامَس دِوان ترجیح. کیٛازِ یُس یہِ اِسلام چھُ اَمی سۭتۍ چھِ أکِس اِنسان سٕنٛز شخصیت، اَمی سۭتۍ چھُ أکِس اِنسان سُنٛد عزت. یِتھ کٔنۍ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران، فرماوان ٲسۍ نحنو قومٌ اعزنا اللہ تعالیٰ بالاسلام، أسۍ چھِ سُہ قوم یَتھ قومَس اللہ تعالیٰ ہن عزت چھُ کوٚرمُت عطا، مگر کَمہِ سۭتۍ؟ اِسلام سۭتۍ. فمہما ابتغینا العزت بغیره اذلنا اللہ، ییٚلہِ أسۍ یہِ عزت ژھارٕنۍ لاگو اِسلامہٕ بغٲر بیٚیہِ کُنہِ چیٖزَس منٛز، تیٚلہِ زٲنۍزیو تَمہِ وقتہٕ کَرِ کایناتُک رۄب اَسہِ ذٔلیٖل و خار. عزت اَگرَے چھُے سُہ کَتھ منٛز چھُے؟ سُہ چھُے اِسلامَس اَندَر. ییٖژ فرما بردٲری کَرَکھ اللہ تعالیٰ سٕنٛز، رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛز، تیوٗت کٔری کایناتُک رۄب چھِ عزت عطا. یِتھَے کٔنۍ اَکہِ طرفہٕ آو وَننہٕ کورِ مٲلِس کہِ ژٕ آسان پنٛنہِ بٔچی ہِنٛدِ خٲطرٕ مُنتخب کَران دیٖندار شخص، بیٚیہِ کہِ طرفہٕ آو تیار کَرنہٕ گوٚبرٕ مول، تٔمِس آو وَننہٕ تُن کہل مَر اَتُلِ اَربَعِن، ژورِ قٕسمٕکۍ چیٖز وٕچھِتھ چھُ اَکھ لٔڑکہٕ کٲنٛسہِ بٔچی سۭتۍ نِکاح کَرنہٕ خٲطرٕ تیار گژھان. گۄڈنیُک کوٚرُکھ بیان ولی مالِہا، اَسہِ چھُ زیادٕ پَہم مِقدار اَمکُے، گۄڈٕ چھِ وٕچھان شخص اَتہِ کوتاہ تَرِ مےٚ پَگاہ، أتھۍ بُنیادَس پٮ۪ٹھ نِکاح، باقٕے چھُنہٕ تِمَن کٕہٕنۍ تہِ ذہن آسان. دٔیِم طبقہٕ کوٚرُکھ بیان ولی حسبیہا، خاندان کِس بُنیادَس پٮ۪ٹھ. ترٛیِم طبقہٕ کوٚرُکھ بیان ولی جمالِہا، کانٛہہ چھُ کٲنٛسہِ ہِنٛز خوٗبصوٗرتی وٕچھِتھ تٔمِس سۭتۍ نِکاح کَرنہٕ خٲطرٕ تیار گژھان. پٔتِم کوٚرُکھ بیان فرمُکھ ولی دیٖنِہا، خالٕے کانٛہہ چھُ تیار گژھان کَمہِ خٲطرٕ؟ کٲنٛسہِ ہِنٛز دیٖندٲری وٕچھِتھ، اخلاقو کِردار وٕچھِتھ، شرافت وٕچھِتھ تٔمِس سۭتۍ نِکاح کَرنہٕ خٲطرٕ تیار، حتا کہِ یہِ فرمووُکھ ژوٗرِ. اَمیُک مطلب گوٚو اَمیُک مِقدار، اَتھ پَتہٕ آسَن لُکھ کَمٕے پَہَم. ییٚمِس شخصَس یہِ بیان کوٚرُکھ تٔمِس فرمووُکھ فَض فرلہِ ذاتہِ دیٖنہِ تٔریٖبت یَداک، ییٚلہِ ژےٚ پانَس سۭتی نِکاح کَرُن ژٕ دیٖزِ ترجیح تٔمِس یۄس دیٖندار آسہِ. کیٛازِ؟ فَض صالِحاتُ کانِتات، یۄس صالح مَستوٗرات چھِ آسان یہِ چھےٚ پنٛنِس خاندار سُنٛد فرما بردار آسان. کیٛازِ یُس یہِ صالح تہٕ دیٖندار شخص چھُ آسان، حتا کہِ ہُتہِ اِنسانٕے یہِ تہِ اِنسانٕے، غلط شخص تہِ چھُ اِنسانٕے، دیٖندار تہِ چھُ اِنسانٕے، مگر دیٖندار اِنسانَس چھِ غٲلِب یِوان تِم خصلتہٕ یِم رٕژٕ خصلت چھِ. أمِس چھےٚ خصلتہ اَکھ یَتھ منٛز أمِس یہِ چھُ زِ کہِ مےٚ چھُ پَگاہ ہر أکِس چیٖزَس کایِنات کِس رۄبَس برٛونٛٹھ کَنۍ کیٛاہ ہر کُنہِ چیٖزَس جواب دیُن. یُس غٲفِل اِنسان آسہِ یہِ چھُنہٕ اَمہِ چیٖزُک خیر و نِکاحِ بَرکت ہن ایسرو، بابرکت نِکاح گوٚو سُہ نِکاح یَتھ نِکاحَس اَندَر خرچہٕ دٲری کیٛاہ آسہِ، یَتھ اَندَر خرچہٕ دٲری کَم آسہِ، اَتھ منٛز چھِ بَرکت زیادٕ آسان. ییٚلہِ تہِ پیغمبر کریٖم صلی اللہ علیہ وسلم نِکٲحچہِ مجلِس منٛز ٲسۍ آسان، تیٚلہِ ٲسۍ یِمَے ترٛےٚ آیتہِ مُبارکہ تِلاوت کَران، یا ایُہَا الَّذِینَ آمَنُوا اتَّقُوا اللّٰہ، ایمان والیو کھوٗژِو کایِنات کِس رۄبَس. حتا کہِ اَسہِ چھُنہٕ ییٚتہِ اَمیُک تیوٗت وَزنا فِکرِ توٚرمُت کہِ یہِ کیٛاہ مطلب گوٚو اللہ تعالیٰ ہَس کھوژِ، مگر دیٖندار شخصَس چھُ ییٚلہِ یُتُے یوت بوزان چھُ اَسہِ پَزِ اللہ تعالیٰ ہَس کھوژُن، تٔمِس چھُ سَمٕجھ یِوان، تٔمِس چھُ اَمے یِمَن کلماتَن ہُنٛد گۄبیر فِکرِ تَران، یا ایُہَا الَّذِینَ آمَنُوا اتَّقُوا اللّٰہَ حَقَّ تُقَاتِہِ، ایمان والیو کھوٗژِو کایِنات کِس رۄبَس تیوٗتاہ یوٗتاہ تٔمِس کھوژنُک چھُ حق. وَلا تَمُوتُنَّ اِلّٰا وَأَنتُم مُسْلِمُونَ، بیٚیہِ یِنہٕ مٔرِو مگر مٔرزیو اللہ تعالیٰ سٕنٛدۍ فرما بردار بٔنِتھ. ہر آنٛگ گژھِ مومِن مُسلمان اللہ تعالیٰ سٕنٛدۍ فرما بردار آسُن. کیٛازِ چھَنہ اَسہِ خبر کہِ اَسہِ کَر چھُ یہِ دُنیا ترٛاوُن؟ اَکھ حدیٖث چھُ اَسہِ سارنٕے یاد، اِنَّ مَل اعمالُ بِالنِّیَّات، عملن ہُنٛد دارمدار کَتھ پٮ۪ٹھ چھُ؟ نیتَس پٮ۪ٹھ. مگر بیٛاکھ چھُ یُتُے حدیٖث، اِنَّ مَل اعمالُ بِالخواتیٖم، اِنسان سٕنٛدٮ۪ن عملن ہُنٛد دارمدار کَتھ پٮ۪ٹھ چھُ؟ خٲتمَس پٮ۪ٹھ، یُتھ أمِس خٲتمہٕ گژھِ. ہر آنٛگ گژھِ مومِن کوٗشِش کَرُن کہِ میون خٲتمہٕ گژھِ خٲرَس پٮ۪ٹھ گژھُن، میون خٲتمہٕ گژھِ رٕژرَس پٮ۪ٹھ گژھُن،
میون خاتمہ گژھِ ایمانس پٮ۪ٹھ گژھُن، میون خاتمہ گژھِ دیٖنس پٮ۪ٹھ گژھُن، بہٕ گژھٕ نہٕ بِدعت نٔوراوان نٔوراوان ییٚمہِ دُنیا نیرُن کینٛہہ، بہٕ گژھٕ نہٕ معصیت کران کران ییٚمہِ دُنیا نیرُن کینٛہہ. یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ، لوٗکو کھوٗژِو تٔمِس رۄبَس ییٚمۍ تُہۍ أکسٕے نفسس نِش پٲدٕ کٔرِو، سُہ گوٚو آدم علیٰ نبیٖن علیہ الصلوٰۃ والسلام، خلق منہا زوجہا، بیٚیہِ کٔر اللہ تعالیٰ ہن تٔمۍ سٕنٛدِس تٔمۍ سٕنٛدۍ گرٕ واجیٚنۍ تہِ پٲدٕ، وبث منہما رجالا کثیرا ونساء، اور امہِ پتہٕ آیہِ یتھ دُنیاہس وجوٗدس، کایناتٕکۍ رۄبن أنۍ وجوٗدس واریاہ مرد تہٕ واریاہ مستوٗرات. واتقوا الله الذي تساءلون به والارحام، خوف تٔمِس رۄبس ییٚمۍ سُنٛد واسطہٕ دیُت تُہۍ اکھ أکِس نِکاح منٛگنہِ چھُو گژھان، رِشتہٕ منٛگنہِ چھُو گژھان. چوٗنٛکہِ مُسلمان گرے ہیٚکہِ نہٕ مُسلمان گرس أژِتھ، کِنہٕ مُسلمان گرٕ ہیٚکہِ بیٚیہِ کُنہِ یُس نہٕ مُسلمان آسہِ تتھ گرس أژِتھ، ایسا نہیں ہو سکتا، مُسلمانٕے ہیٚکہِ مُسلمان گرس أژِتھ. ژٕ دِنہٕ حظ مےٚ یہِ پنٕنۍ بٔچی، یہِ حظ وینٛزن بہٕ پنٕنۍ بٔچی. ییٚلہِ گوٚبرٕ مول کُنہِ گرس اژان چھُ، ژٕ یِمے کلمات ونان، کھوٗژِو تٔمِس رۄبس، واتقوا الله الذي تساءلون به والارحام، ییٚمہِ سُنٛد واسطہٕ دِتھ تُہۍ اکھ أکِس کیٛازِ چھُو رِشتہٕ منٛگان. مگر بیٛاکھ ترجم چھُ علماء اِظام کران بیان، واتقوا الله الذي تساءلون به والارحام، کھوٗژ تٔمِس رۄبس بیٚیہِ کھوٗژِو رِشتہٕ ژٹنہٕ نِش، وۄنۍ آو یہِ رِشتہٕ نزدیٖک، وۄنۍ مہٕ کٔرِو سۄ کوٗشِش ییٚمہِ سۭتۍ یتھ رِشتس کُنہِ تہِ طور زخ واتہِ. نہ، مُسلمان چھُنہٕ یُتھ آسان، مُسلمان چھُ ہمیشہٕ رِشتس پوچھر دِوان. رسول اللہ صلی اللہ علیہ وسلم ہُنٛد کامیٲبی ہُنٛد راز، ییٚلہِ گۄڈنیُک وحی یِوان چھُ، امہِ پتہٕ آیہِ دوران دوران خدیجہ الکبرى رضی اللہ تعالیٰ عنہس نِش، تِم چھِ دِلاس دِوان، تِم چھِ بیان کران لن یخزیک اللہ ابدا، اللہ تعالیٰ ہن حظ ترٛایہِ نہٕ تۄہہِ بے یارو مددگار کینٛہہ، کیازِ کہِ تۄہہِ اندر حظ چھِ صِفات، اکھ صِفت چھُ تۄہہِ اندر وَإِنَّكَ لَتَصِلُ الرَّحِمَ، تُہۍ حظ چھِو رِشتہٕ واٹن وٲلۍ. گوٚو رِشتہٕ واٹن وٲلِس چھُنہٕ اللہ تعالیٰ پَرٕ ترٛاوان کینٛہہ، اللہ تعالیٰ چھُ أمِس کامیٲبی سۭتۍ نوازان. من سَرَّهُ أَن یُبْسَطَ لَهُ فِی رِزْقِہِ وَأَن یُنْسَأَ لَهُ فِی أَثَرِہِ فَلْیَصِلْ رَحِمَہُ، ییٚمِس شخصس یہِ پسنٛد آسہِ کہِ اللہ تعالیٰ گوٚژھُم رِزقس کرُن برکت عطا، اللہ تعالیٰ گوٚژھُم عُمرِ کرُن زیادتی عطا، تٔمِس شخصس پزِ کیٛاہ؟ تٔمِس شخصس پزِ رِشتہٕ واٹُن، تٔمِس پزِ رِشتس پوچھر دیُن، تٔمِس پزِ نہٕ رِشتہٕ ژٹُن کینٛہہ. وۄنۍ چھُ احتِیاط کرُن، یتھ رِشتس مُتعلق چھنہٕ تِمہٕ کتھٕ کرنہِ یِمو کتھو سۭتۍ یتھ رِشتس زخ واتہِ، بٔلکہِ تِمے کتھ چھےٚ کرنہِ ییٚمہِ سۭتۍ اللہ تعالیٰ یتھ رِشتس دۄہ کھۄتہٕ دۄہ مضبوٗطی کرِ عطا، اللہ تعالیٰ پنُن خٲر کرِ عطا. گوٚو دُنیا تہِ آباد ییٚمہِ وقتہٕ پنٕنِس رِشتس پوچھر دِی شخص، أمۍ سُنٛد ٲخرت تہِ چھُ اللہ تعالیٰ کیٛاہ کران؟ آباد کران. مگر موٗجوٗدٕ دُنیاہس اندر چھِ أسۍ رِشتن ہِنٛز حالت وٕچھان. رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ لعن اللہ کاتی اور رحیم، رِشتہٕ ژٹن وٲلِس کٔرٕکھ لعنت بیان، اور ییٚمِس شخص سٕنٛدِ خٲطرٕ یہِ لفظ استعمال کرنہٕ آو امیُک مطلب گوٚو اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش دوٗری، اللہ تعالیٰ یُس خٲر کرِ حظ تمہِ نِش دوٗری أمِس شخصس. گوٚو ہمیشہٕ چھِ وۄنۍ کوٗشِش کرٕنۍ یتھ رِشتس گژھِ اللہ تعالیٰ دۄہ کھۄتہٕ دۄہ پوچھر کرُن عطا. ان اللہ کان علیکم رقیبا، رب العزت چھُ تۄہہِ سارنٕے وٕچھان، اللہ تعالیٰ چھےٚ تۄہہِ سارنٕے پٮ۪ٹھ نظرٕ، کایناتُک رۄب چھُ تۄہہِ رقیٖب. ترٛیِم آیتہِ مُبارکہ، یا ایھا الذین آمنوا اتقوا اللہ، یِمن والیو کھوٗژِو کایِنات کِس رۄبس، وقولوا قولا سدیدا، بیٚیہِ ییٚلہِ کتھ ٲسِو کران سُہ ٲسۍزیو سیوٚد کران سۄ کتھ. یتھ رِشتس مُتعلق آسن واریاہ کتھٕ گٔمژٕ، گۄڈنِچ کتھ آیہِ ییٚلہِ یہِ گوٚبرٕ مول یتھ گرس آو، ژٕ دِن حظ مےٚ یہِ بٔچی، بہٕ حظ مےٚ زن پنٕنۍ بٔچی. أمۍ میانہِ ہمشیرن تہِ آسن واریاہ دِلی طور وعدٕ کٔرمٕتۍ، وۄنۍ یتھ گرس مےٚ گژھُن چھُ، سُہ گرٕ چھُ مےٚ وۄنۍ پنُن گرٕ، وۄنۍ چھِ مےٚ خانٛدار سٕنٛز اطاعت لازمی ملزوٗم. میٲنۍ برادرن تہِ آسن واریاہ وعدٕ کٔرمٕتۍ، نہ وۄنۍ چھِ مےٚ پنٕنٮ۪ن حقوٗقن ہِنٛز ادایگی کرٕنۍ، لہذا وعدٕ چھُو ساروٕے کٔرمٕتۍ، وۄنۍ کیاہ کٔرزیو کٲم؟ قولوا قولا سدیدا، وۄنۍ روٗزیو تٔتھۍ وعدس پٮ۪ٹھ، وۄنۍ کٔرزیو یہِ سیوٚد کتھ.
وشو فايدة كوتا شو أمك يصلح لكم أعمالكم الله تعالى كري تهذن أملا أندر أمثل إصلاح أتا ويغفر لكم ذنوبكم بكر الله تعالى تهذن قوانه أنت مغفرت ومن يطع الله ورسوله يمي إطاعت كر خداي سو خداي سنس رسول صلى الله عليه وسلم فقد فاز فوزا عظيما الشخص قو كامياب درستغار الشخص قو يا دنيا سمزت كامياب يقول تا دنيا سندرت كامياب برحال یہ نکاح چھو ایک شخص اس واریا ہشناوان اگر طرف چھو ہشناوان ذمہ داری بے کے طرف چھو ہشناوان اخلاق آداب زندگی مز کس کن چھو شخص اس وین قدم تراون اس چھو کنی ایرے گیرے مجلس مز کی اس چھو تات مجلس مز وین کنس یات مجلس اندر اس ایک اس ماحول اس سوسائٹی چھو کن دینی درامت یہ چھو اس من کہ سوسائٹی کن دیوان لہذا یم وقت گسو ساری کو زیادہ مضبوط آس یہ دنیا کے معمولی مکان کی کھڑا چک آسان تم وقت اے انہ میرے ساتھ کنس اور یور کہ گس یہ ات حجر گس کی پگہ اس عمارت ہل کھار سوجا سے حج عمارت لہذا اس گسو ساری کو زیادہ مضبوط ونکس آس اکس ماحول اکس سوسائٹی کن دن خاطر درامت مضبوط ترین گسو آسن یت معاملس مز بے کس رشتہ چھو یہ یت رشتہ متعلق ون قرآن ہن لباس لکم و انتم لباس لہن یہ مسترات چھ مردن ہن لباس یہ مرد چھ مستراتن ہن لباس لباس چھ نہ اسلام اس اندر کا اہمیت ہے ایک اس مومن سن زندگی اندر چھ لباس اس عظیم ترین اہمیت سو اہمیت گئی یہ لباس بغیر چھ زندگی لباس بغیر چھ زندگی حیوانس لباس وغیر چھ زندگی کمس جانورن مومن تو مسلمان چھن ہرگز پن زندگی گزاران بغیر لباس کی گویا یت رشتہ چھ یہ اہمیت یت آئے تشبیہ دین کت سیت لباس سیت گویا یہ چھ مضبوط رشت یہ چھ اخ سو پاک رشت ون چھ من دونونی اخ اک سیت زندگی گزارن رفیق تو شفیق بنت اخ ایک سن امانت دار بنت رسول اللہ صلی اللہ علیہ وسلم فرمو بدترین سو شخص اس پنی خاندار نین سر آئیس باوان باقی ہیں بدترین سو مستورات اس پنی خاندار سن سر آئیس ونن یہ مچھو ما اخ ایک سن امانت دار امانت داری اخت متعلق چھو پگا سوال کائنات کس رب بس برونٹ کہیں کیا سا ہے چکر سا یہ امانت زائی کنے چکر اس اخت امانت اس حفاظت یہ رشتہ یہ امانت دونوں طرف میں نے ہمشیر سے امانت میں نے سمس برادر سے امانت ات امانت داری چھ کیا حفاظت کرن ون چھ دن ثابت کرس نا اس چھ مسلمان انشاء اللہ اس چھ مومن رب سن فضل کرم سے بہرحال انسان چھ یہ زندگی اگر چھ علماء اعظم چھ بیان کران دبا اصل زندگی کج پر چھ شروع گسان امی نکاح پت امی شخص یلی اللہ تعالی امی امی لباس سیت ملبوس چو کران امی سنز اصل زندگی چھ شروع گا سان الحمدللہ مدینہ طیبہ چھ زندگی منز ہر اخ دیندار شخص سوال کران حل انت متزوج ام اعزب کیا سہی نکاح چھو سک کورمت کن ون چک سنگلے پت یوس وانی امی چھن کورمت نکاح تمی سیس ترغیب دیوان دوانا سیس نکاح کاری چھے زندگی نکاح کر شی نعمت نکاح کر شی دین نکاح کر شی ایمان مگر کوشر دے پہ ہرگز کری زن لنج پٹک چک بل بل یہ مائی کچھ نہ اس کران کوشر اے نکاح نہ کری زن بین حتا ایمی چن فکری ایمی چنی فکری طرح یہ چیز کے کہ بما شس نبی کریم صلی اللہ علیہ وسلم ہندی سنت اس مخالفت کرا رسول اللہ صلی اللہ علیہ وسلم فرمائے نکاح من سنتی نکاح چھ میانے سنت و اندر سنت فمن رغب عن سنتي فليس مني يم شخصا ات عظيم سنت اس مخالفت کر تمس متعلق کر لا تعلق ہند اظہار لا تعلق ہند اظہار ام شخص سے یم یت عظیم سنت اس انکار کر یم یت عظیم سنت اس مخالفت کر اذا تزوج العبد یلی اللہ تعالی سن اخ بند چھ نکاح کرا فقد استكمل نصف الدين نصف دین تو نصف ایمان چھس مکمل گسا دیمس نصف چھس اللہ تعالیٰ کھوتن ایمان گوس مکمل
انسانس چھ نکاح سکون اطمینان اس ایماندار شخص چھ یہ پز زور اور یل پز زور مومن بن الصدق طمانینہ والکذب ریبہ پز زیر مسلمانس اللہ تعالی اطمینان کران عطا اپ زیر زندگی چھ اضطرابس مند ولت صرف خود کشن ہز حرکت کران یمس اللہ تعالی سکون عطا کر یہ کرے خودکشی خودکشی کرے سوئی یس بے سکونی ہن زندگی چھ گزارا ول بہ ون سکون کت من ومن آیاتہ رب سدو نشانی اندر اخ نشانی ان خلق لکم من انفسکم ازواجا رب العزت کر تہند بھی نفسو اندر تہند جوڑ پید تہز گھر واجن کر پید کاز کر پید لتسکنو الیہا تاکہ اللہ تعالیٰ کری ام سنی گھر واجن سی کیا عطا سکون عطا اطمینان عطا چانی زندگی بنائے اللہ تعالیٰ پر سکون زندگی بیاکھ شخص چھ نکاح سی پٹ کنی پی دپان ہے پت کیا کر ہے امس چھ پتہ خرچ ون کت این لوک امی سی انکار نوان ات عبادت کر مگر پر اللہ تعالیٰ سن کتاب پر سورۃ النور و انکحوا الایاما منکم و صالحین من عبادکم کریو تہند نکاح یم تہ اندر بے نکاح چاہے تم تہد غلام کون ان یکون فقراء اگر تم فقیر یغنیہم اللہ من فضلہ اللہ تعالیٰ کر تمن پنہ فضل کرم ست مالا مال سبب بنک یہ نکاح وہ نکاح چھ برکتن ہن ذریعہ اللہ تعالیٰ چھ امس شخص آسمانن ہند برکاتن ہند دروازہ یل تراو زمین چھ برکاتو سج نواز کیا کہ رسول اللہ صلی اللہ علیہ وسلم فرمو حق چھ کائنات کس ربس تمس شخص سن مدد کرن اناکہ الذی یرید الافاف سن نکاح کرن وول اس نکاح کے ذریعہ اس یسان اللہ تعالیٰ گسم عزت اس رویچ کرو کیا کرس کائنات کرم برکت و سیت نواجس دیکھ طرف بچائیس گونہ ہو نشت کیا امی نکاح سیت چھ انسان سنز اچ پاک سب دا یلی اچ پاک سب دے فاہشاتن ہند گونہ ہی مکلیو مگر اچھو فاہشاتن اروج دیوان اچھو بچا سان ست جیتی اپور تورمت پانست جیتی اپور تورمت یہ وہاں کیا کرو یہ وہاں کیا کرو پتکار کر رہا حقیقت زان یہ اسی بچ ات گنہ مز ملوث چھ نبر کی یہ بچ سن نام اعمال یہ سیاہ گسا کی بلکہ یہ چون نام اعمال تہ داغدار گسا اس ریسپانسبل تہ ذمہ دار چھ آسا اس پز ہوشیار روزن اچھ مسلمان بہرحال میون برادر چھ ذمہ دار مین ہمشیر چھ ذمہ دار میانس برادرس آو ون ون چھ تھاون بالکل خیال پنہ گھر واجن عزت گھر واجن ہند احترام گھر واجن سی کت کن کر کت اچھ مسلمان اس آو سارے ون یل کت اسو کران شروع ازو کت کن کران السلام علیکم ورحمۃ اللہ اٹ مینز کی چھ میسیج برہمس اس چھ سی کت چھ کران یہ تمس میسیج میانہ بایا میانہ طرف چھ کت من امن و امانس من سلامتی من میانہ طرف نہ وتی نہ کہیں تہ زخ یہ اخ عام انسان وقولوا للناس حسنا یل لوکن سی کت آ کر سی بڑ خوبصورتی سان کر لوکن سی یل ما گھر واجن چھ کت کن کت کر ادب ست احترام ست وعاشرهن بالمعروف امس سی گزارک زندگی بڑ معروف طریقہ سند ولا تزاروهن لتزیکو علیہن یعنی دباؤ نہ لگان ستاؤ نہ لگان اور یور کت ونس واستوصوا بالنساء خیرا پنن گھر واجن سی ورتے دیو خیر رتر ورتے دیو پنن گھر واجن سی گویا میس برادر وہ مٹ گھر واجن نفقہ پلو پشاک امیک چھ خیال تھاون عزت احترام حقوقن ہز ادائیگی اتھے کن بیگ طرف مین ہمشیر تہ ذمہ دار میانہ ہمشیرس آو ون اللہ تعالیٰ کری نہ سجد قبول کی رب العزت کری نہ نماز قبول کی یتس کالس نہ پنس خاندار سن فرما بردار بن ان اللہ لا ينظر الى امرأة التي لا تشکر زوجها رب العزت چھ تمس مسترات کو نظر رحمت سی وچان یس نہ پنس خاندار سن فرما بردار آس وہ سان ہمشیر پنس خاندار سن کیا بن فرما بردار بن رسول اللہ صلی اللہ علیہ وسلم کر بیان فرموک ایم امرأة یس تہ مسترات آس سا آس صلت خمسہا یم پانچ وقت پر نماز سامت شہرہا بتھائن رمضان تہ روز واحسنت فرجہا
بی تجس پنس عزت کرن حفاظت و عطاعت بالہا بی اگر پنس خاندار سن فرما بردار اس جنت کے یم دروازہ خوش گسس تمی دروازہ ات اللہ تعالیٰ سنی فضل کرم سیت انشاء اللہ رب العزت اس مانگو بی تی پرہا کہ مگر وقت چھ تیر اللہ تعالیٰ اس مانگو رب العزت ای سانی دہان روت دراو تس پر دی عمل کرنک توفیق رب یہ غلط دراو سمٹاو سانی ذہن مس رب سانی بڑن گنہن کر مغفرت سانی لکٹن گنہن کر مغفرت رب سون ازک نکاح بناو کامیاب نکاح یت نکاس اندر کر برکت عطا پان من کرک مائی تو محبت عطا رب یہ رشتہ بنا میوٹ رشتہ یہ بناو کامیاب رشتہ رب یہ رشتہ سون ازک بنا میوٹ رشتہ یت رشتس اندر کرک یم دنوائی کامیاب یت دنیا مز ترک کامیاب رب تا دنیا مز ترک کامیاب رب یت گرس ست ونیک تان مینی ہمشیر تعلق تھان رب مگان یہ گھر تر آباد رب یت گرس گسن سہ گھر تر آباد رب یم دنوائی کرک آباد یس زندگی مز ترک آباد تس زندگی مز ترک آباد رب العزت اس مز چی نک یمس غم یمس نہ پریشانی رب سین غم کر دور سانی پریشانی کر دور سین ہموم تو غموم کر دور رب سین مشکلات کر دور رب سانین دادین دی دوا سانین مرزن دی شفا رب یوسیم عالم درا ولن پنس رحمتس مغفور مرحوم کرک لری لری کرک جنت عطا مشرب دیدار کرک مائی ون خبر یس مین ہمشیر امس والد صب نا ٹھیک رب العزت شفائی کمل کر ساتا شفائی عجل کر ساتا رب شفائی کمل کر ساتا شفائی عجل کر ساتا بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإیاکم بالآیات والذکر الحکیم انہ تعالی جواد کریم ملک بر رب رؤوف رحیم سہیل احمد بٹ صاحب کچھ بن بہت پہ جائیں بن نفس نفیس ایسی تھی بوزا یمس بچی ہند طرف تھی ولی متعین رب سن فضل کرم سی پنی ہمشیر یمس ناو رخسانہ اختر یو زن بچی گئی غلام احمد بٹ صب یم زن روزان یتی خوسا باغ کنی پورہ بڈگام یہند عقد شرعیہ تو نکاح سپدان سنس برادرس سمس میس برادرس ناو مدثر بشیر ڈار صب والد صبس چھس ناؤ بشیر احمد ڈار صب رب ولن تمس پنس رحمتس روزان فردوس آباد بٹہ مالو سری نگر یت عوض یمو مہر کور ادا بشکل زیورات تمیک قیمت 4,56,600 روپیہ کیا ات عوض چھوا تھی دون شہدن ہندس شہادتس منز رخسانہ اختر سن نفس مدثر بشیر ڈار صب نس نفسس بخشان چھوا بخشان چھوا بخشان الحمدللہ رب العالمین مدثر صاحب تو تیسے بن نفس نفیس بوزان یم سان ہمشیر سے تہ عقد شرعیہ نکاح سپدان تمس ناؤ رخسانہ اختر یو زن بچی گئی غلام احمد بٹ صب یم زن روزان یتی خوصبہ کنی پورہ بڈگام یت عوض تم مہر کورو ادا بشکل زیورات تمیک قیمت 4,56,600 روپیہ کیا ات عوض چھوا تھی یتین شہدن ہندس شہادتس منز رخسانہ اختر سن نفس پنس نفسس مز قبول کران چھوا قبول کران چھوا قبول کران الحمدللہ رب العالمین اللہم صلی علی محمد و علی محمد کما صلیت علی ابراہیم و علی ابراہیم انک حمید مجید اللہم بارک علی محمد و علی محمد کما بارکت علی ابراہیم و علی ابراہیم انک حمید مجید ربنا لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا دینا الا قضیته ولا مرضا الا شفیته ولا مشکلا الا یسرته ولا مبتلا الا عافیته ولا میتا الا غفرته ولا حیا الا رحمته ولا مظلوما الا نصرته ولا اسیرا الا فققته ولا فقیرا الا آویته ولا فقیرا الا آویته ولا ضالا الا هدیته ولا حاجة من حوائج الدنيا والآخرة هي لك رضا إلا قضيتهم اللهم ارحم حالنا وارحم عيالنا واشف مرضانا ومرض المسلمين واغفر لموتانا وموتى المؤمنين وآخر دعوانا أن الحمد لله رب العالمين والسلام عليكم ورحمة الله وبركاته.